یۄس زبانِ فاطمہ زہرا علیہا الصلوۃ والسلام چھِ۔ کانٛہہ مسلمان چھُنہٕ، چاہے شیعہ آسہِ، سُنی، تمام مسلمان چھِ اعتقاد تھاوان، سون ایمان چھُ کہِ جناب زہرا صلوات اللہ علیہا سٕنٛز زبان چھِ کیٛاہ؟ کُن فیکون۔ تمام مسلمان، سٲنۍ اہل سنت بٲے تہِ کران یہِ نقل تہٕ سٲنۍ شیعہ بٲے تہِ کران نقل۔ فرماوان کہِ عید ٲس کہِ حسنین شریفین علیہم السلام یِم آیہِ پننہِ مادرِ گرامی نِش، ووٚنس، یا اُما، مسلمان چھِ، یِہِنٛدۍ بچہِ چھِ، مومنیٖنن ہِنٛدۍ بچہِ نٔے نٔے پلو لٲگِتھ، سون نوٚو لباس کتہِ؟ تمام مسلمان مانان۔ جناب زہرا صلوات اللہ علیہن ووٚن، فرموو یُتُے یوت کہِ سٕژ چھُ سُہ پکان ہٮ۪تھ۔ وُنہِ اوس کلام اختتام، انتہا گژھنسٕے تہٕ جناب جبرائیل علیہ الصلوۃ والسلام یِمو کوٚر دق الباب، یِم آیہِ جنتہٕ پٮ۪ٹھ۔ یعنی سُنی برادر چھِ نقل کران۔ یعنی جناب زہرا علیہا الصلوۃ والسلام فرمو کہِ لباس ہٮ۪تھ چھُ پکان، لباس آو۔ یہِ چھِ ییٖژاہ صادق۔ أمۍ سٕنٛدِ کلامس چھُ تصدیق کران کُس؟ جبرائیل علیہ الصلوۃ والسلام۔ أمۍ سٕنٛدِس کلامس چھُ تصدیق کران پاک پروردگار۔ اہل سنتن ہٕنٛز روایت چھِ، یُتھُے یہِ لباس ووت، جناب صدیقہ طاہرہ علیہا الصلوۃ والسلامس ووٚتھ اوٚش قطرٕ، یُتھُے یہِ زٔمیٖنس پٮ۪ٹھ پیٚیو، اکہِ طرفہٕ اوس میکائیل لاران، بیٚیہِ طرفہٕ اوس اسرافیل، بیٚیہِ طرفہٕ اوس جبرائیل کہِ بٕے رٹہٕ ہا یہِ مۄختہٕ جناب فاطمہ زہرا سُنٛد۔ اللهم صل على محمد وآل محمد۔ جناب زہرا صلوات اللہ علیہا سُنٛد اوٚش قطرٕ کوٗتاہ قۭمتی چھُ۔ ییٚمہِ اوٚش قطرٕکۍ خریدار چھِ کُس؟ جبرائیل و میکائیل و اسماعیل۔ یِہٕنٛز کتھ کۭژاہ چھِ اصدق القول۔ یہِ ونہِ لباس چھُ واتان، لباس چھُ واتان۔